اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ سیونتھ کلاس، سبجکٹ کٲشُر۔ ٹاپک یَس أسۍ پَران أسۍ لداخ پٮ۪ٹھ چِٹھۍ یِوان لیکھنہٕ، یعنی لداخَس منٛز کیُتھ حال چال چھُ، وَسہٕ چھُ أسۍ پَرُن۔ اَمہِ کُے بیٛاکھ اَکھ پارٹ، اَکھ پیراگرٛاف، یعنی سُہ شے گوٚمپا۔ شے گوٚمپا چھُ، یہِ گوٚمپا چھُ لیہہ پٮ۪ٹھ 16 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ دَپان یہِ یَس چھُ لیہہ پٮ۪ٹھ، اَمہِ شہرٕ پٮ۪ٹھ ہسا چھُ یہِ 16 کِلوٗمیٖٹر دوٗر أکِس بالَس، یعنی أکِس تھَزِ جایہِ پٮ۪ٹھ واقع۔ یہِ اوس لداخٕکۍ مشہوٗر بادشاہ دلدیان نامگیالَن بنوونومُت۔ یعنی یہِ لداخَس منٛز اوس اَکھ مشہوٗر، یعنی اَکھ مِنِسٹر اَکھ، تٔمِس اوس دلدیان نامگیال یہِ ہسا یہِ ناو، تٔمِس چھُ یہِ بنوومُت۔ اَتھ چھُ مہاتما گوتم بُدھ سُنٛد 40 فُٹہٕ تھوٚد شاندار پتُل۔ یعنی اَتھ پٮ۪ٹھ حظ چھُ یِم پتُل چھِ بناونہٕ یِوان، اَتھ حظ چھُ 40 فُٹ تھوٚد یہِ پتُل اَکھ بناونہٕ آمُت اَتھ۔ اَتھ پتلِس چھُ کَلہٕ 8 فُٹہٕ کھوٚل، یعنی اَتھ حظ چھُ سیٖمٹہٕ آمُت کَلہٕ اَکھ، یعنی 8 فُٹ آمُت کھوٚل بناونہٕ۔ یہِ پتُل چھُ لۄیہِ تہٕ ترٛامہِ رلٲوِتھ بناونہٕ آمُت۔ مگر یہِ پتُل کَمیُک چھُ؟ یہِ ہسا چھُ لۄے، بیٚیہِ یُس ترٛام چھُ، یہِ ہسا چھُ اَمِکی رلٲومٕتۍ، یِمَن چیٖزَن ہُنٛد ہسا چھُ یہِ بناونہٕ آمُت۔ پٮ۪ٹھ چھُس موٚٹ سۄن کھٮ۪ژٕر کٔرِتھ، یعنی پٮ۪ٹھ ہسا چھُس سۄنہٕ سٕنٛز کھٮ۪ژٕر کٔرِتھ۔ اَتھ پٮ۪ٹھ چھُ چاند ہٕنٛدۍ تاہ کھارنہٕ آمٕتۍ تہٕ پتہٕ چھُ سٲرسٕے پتلِس موٚٹ سۄنہٕ کھٮ۪ژٕر کرنہٕ آمُت۔ پتلِس چھُ تاجس پٮ۪ٹھ دیوتاہن ہُنٛد تہٕ دیوَن ہٕنٛدۍ تصویٖر کھٔنِتھ۔ شے جایہِ چھے اکھ مٲرۍ منٛز مسجد تہِ، یَتھ مُتعلق وننہٕ چھُ یِوان زِ یہِ ٲس حضرت امیر کبیر میر سید ہمدانی رحمتہ اللہ علیہ صٲبن بناونٲومٕژ، یُس اکھ مشہوٗر بُزرگ چھُ کشمیٖرِ منٛز، ییٚمۍ یَس اور اسلام تہِ اوٚن، تٔمِس حظ چھُ ناو حضرت امیر کبیر۔ أمۍ حظ چھُ بنوونومُت أکہِ مسجد اکھ۔ یہِ ٹھکسے گوٚمپا چھُ، یہِ گوٚمپا تہِ چھُ أکِس بالَس پٮ۪ٹھ، یہِ تہِ حظ چھُ أکِس تھٔدِ جایہِ پٮ۪ٹھ۔ اَتھ منٛز چھُ 10 مندر، یِمن منٛز اَلہٕ پَلہٕ 100 لامہٕ روزان چھُ۔ اَتھ چھُ اکھ بوٚڑ کُٹھ، یَتھ منٛز عبادت کرنہٕ چھُ یِوان۔ یعنی اَتھ منٛز چھُ عبادت کران، یِتھ پٲٹھۍ أسۍ، اگر اَسہِ مُسلمان پٲٹھۍ أسۍ عبادت آسہِ کَرٕنۍ، أسۍ چھِ گژھان مسجدو مٔنٛزۍ، پَتہٕ چھِ پَران نٮ۪ماز۔ مگر یِم ہسا چھِ یِم لامہٕ، یِم ہسا چھِ گژھان اوٗرۍ عبادت پَنٕنۍ کرنہِ۔ أتھی کُٹھِس منٛز چھُ المارٮ۪ن منٛز بود مذہبٕچ مۄلچہِ کِتاب، یعنی سَخ۔